چوٗنٛکہِ سانہِ جنگٕکۍ ہتھیار چھِنہٕ جسمٲنی، مگر خۄداے سٕنٛدِ طرفہٕ چھِ مددگار۔ أسۍ چھِ جسم وٕچھان، جنگ وٕچھان، قلعہٕ وٕچھان۔ أسۍ چھِ جنگ وٕچھان، قلعہٕ وٕچھان۔ أسۍ چھِ أکِس جنگس منٛز۔ اتھ پٮ۪ٹھ مہٕ کٔرِو شک زِ أسۍ چھِ أکِس جنگس منٛز۔ وٕچھِو، واریاہن ؤرین تام ٲس نہٕ مےٚ تہِ پَے زِ کیٛاہ چھُ سپدان۔ مگر وۄنۍ توٚر مےٚ فِکرِ، تہٕ بہٕ چھَس یہِ زانان زِ یِمو میٖٹِنٛگو گۄڈٕ اگر شیطانس مےٚ پریشان کرنہٕ باپتھ کانٛہہ ؤسِتھ کٲم کرنُک موقعہٕ میلہِ، سُہ کرِ سۄ تہِ۔ ویسے بہٕ چھَس نہٕ یژھان زِ تُہۍ کٔڑِو اَمیُک غلط مطلب، مگر ییٚمہِ ہفتہٕ روٗزٕس بہٕ واریاہن لوٗکن نِش زٲنِتھ دوٗر۔ اَمیُک وجہ وَنو، کیٛازِکہِ سٲرسٕے دُنیاہَس منٛز چھِ باقیو مسلو کھۄتہٕ زیادٕ لوٗکَن ہٕنٛدۍ مسلہٕ۔ پٔتمہِ لَٹہِ ٲسٕس بہٕ ناراض گژھنَس واریاہ نزدیٖک۔ کانٛہہ اگر اوس مےٚ وَنان تہٕ بہٕ ٲسٕس وَنان، "ہے خۄداے، مدد کر مےٚ، مدد کر مےٚ، مےٚ کر مدد، مےٚ کر مدد۔" کیٛازِکہِ بہٕ چھَس وۄنۍ شیطان سٕنٛدۍ طریٖقہٕ زانان۔ مےٚ چھِ پَے زِ تٔمِس کَرِ نہٕ اَمہِ کھۄتہٕ کینٛہہ تہِ خۄش زِ بہٕ گژھٕ تۄہہِ یوٚتَتھ یِنۍ تۄہہِ برونٛٹھ کَنہِ پوٗرٕ ہفتہٕ گُزٲرِتھ، محنت کٔرِتھ تہٕ کٲنٛسہِ پٮ۪ٹھ ناراض گٔژھِتھ، تۄہہِ برونٛٹھ کَنہِ اَسہٕ تہٕ سورُے ٹھیٖک ٹھاک آسنُک ڈرامہ کَرٕ، أنٛدرٕ آسہِ میون حال سٮ۪ٹھاہ خراب۔ سانہِ جنگٕکۍ ہتھیار چھِنہٕ جسمٲنی، مگر قلعہٕ پھٕٹراونہٕ باپتھ چھِ خۄداے سٕنٛدِ طرفہٕ مددگار۔ قلعہٕ کیٛاہ چھُ آسان؟ قلعہٕ چھِ سۄ جاے آسان، ییٚتٮ۪تھ دُشمن چھُ ژوٗرِ روزان۔ پنُن پان ژوٗرِ تھاونہٕ باپتھ چھُ سُہ یِمن جاین منٛز روزان، تہٕ دُشمن چھُ واریاہ ؤری گُزاران اتٮ۪تھ تہٕ ذہنی قلعہٕ بناوان۔ تۄہہِ منٛز چھِ واریاہ لوٗکھ تِمن کتھن پٮ۪ٹھ یقین کران، یِم زن پوٚز چھِنہٕ آسان۔ چوٗنٛکہِ تُہۍ چھِو تِمن پٮ۪ٹھ یقین کران، تُہنٛدِ باپتھ چھِ تِم پوٚز آسان۔ کینٛہہ لوٗکھ چھِ یژھان زِ تِمن پزِ ہر وقتہٕ کانٛہہ بٔڑ کٲم جان طریٖقہٕ سان کرٕنۍ، تاکہِ تِمن میلہِ خۄداے تہٕ لوٗکن نِش انعام۔ یہِ کرُن چھُ تُہنٛدِ باپتھ سٮ۪ٹھاہ مُشکِل، کیٛازِکہِ تُہۍ چھِو کٔمیو وٲلۍ اِنسان۔ پنُن پان سنبھٲلِو تہٕ غلطی مانُن ہیٚچھِو۔ آمیٖن۔ اَسہِ سارنٕے چھُ ہیٚچھُن زِ یِمن قلعن ہُنٛد مُقابلہٕ کِتھ کرو أسۍ زندگی منٛز۔ تہٕ یہِ چھُ زانُن زِ خۄدا چھُ یژھان زِ أسۍ گژھو یِمن چیٖزن خلاف تسُنٛد وعدُک استعمال کرُن، تِمن پتھر پاونہٕ باپتھ۔ بہٕ ٲسٕس یون یِنہٕ وقتہٕ سونٛچان زِ اکھ تہِ مسلہٕ چھُنہٕ یُتھ، زندگی ہُنٛد کانٛہہ تہِ پہلو چھُنہٕ یُتھ، ییٚمیُک جواب یتھ کِتابہِ منٛز چھُنہٕ۔ جان رِشتن ہُنٛد وۄپاے چھُ یتھ کِتابہِ منٛز۔ خۄشحٲلی تہٕ فتحیابی ہٕنٛز کُنٛز چھِ یتھ منٛز۔ پنُن پان محبتس لایق تہٕ مۄلوُن ماننٕچ کُنٛز چھِ یتھ منٛز۔ لوٗکن چھِ یتھ منٛز بچاونٕکۍ طریٖقہٕ میلان۔ مگر اگر أسۍ یہِ کوٗتاہ تہِ پرو، یوٚدوَے أسۍ اتھ پٮ۪ٹھ عمل کرو نہٕ پننہِ زندگی منٛز تہٕ تتھ پٮ۪ٹھ دِمو نہٕ توٚتام ظۄن، یوٚتام نہٕ سٲنۍ زندگی ہٕنٛز حقیٖقت بنہِ۔ اصلی چھِ أسۍ دھیان ناو بوٗزِتھ کھوژان۔ واریاہ چھِ کران ٲسمٕتۍ برونٛہہ کالہِ کٮ۪ن مذہبن منٛز تہٕ نوٮ۪ن زمانہٕ کٮ۪ن ریٖتن منٛز تہِ۔ مگر پوٚز چھُ یہِ زِ دُشمنس چھُ صرف ژوٗرِ نیُن تگان۔ سورُے چھُس ژوٗرِ نیُن تگان خۄداے سٕنٛز بادشاہی منٛز تہٕ تس خرٲبی کران، یس سُنٛد خۄدا جان کران۔ پوٗرٕ بایبلس منٛز چھُ دھیان کرنہٕ باپتھ ووٚنمُت، "دھیان دِیِو تہٕ ذہنس منٛز نژنٲیِو بار بار خۄداے سُنٛد وعدٕ۔ پننِس ٲسس منٛز ؤنِو بار بار، وعدٕ لیکھِو، بیٚیہِ دۄہ پٔرِو سُہ۔ سُہ پٔرِو لگاتار تہٕ بار بار، یوٚتام نہٕ سُہ تُہنٛدِ زندگی ہٕنٛز حقیٖقت بنہِ۔" پٔتمہِ ہفتہٕ ییٚلہِ مےٚ کینٛہہ خۄد غرضی گٔیے ناراض گژھنٕچ، مےٚ چھُ یاد، اَکہِ لٹہِ ڈیو تہٕ بہٕ ٲسٕس گرٕ کُن یِوان تہٕ میون نیٚچُو ڈیوِڈ اوس مےٚ سۭتۍ تہٕ ڈیو تہٕ بہٕ ٲسٕس۔ ڈیو اوس واریاہ دۄہو پٮ۪ٹھٕ گولف گِنٛدان، اَمہِ باپتھ اوس سُہ واریاہہِ لٹہِ گرِ نٮ۪بر روزان۔ وۄنۍ ووٚن مےٚ تٔمِس، "وۄنۍ چھِ میٲنۍ لٹھ۔ آ، کیٛازِ نہٕ؟ أسۍ کرو یی۔ تَمہِ پتہٕ نِمَتھ ژٕ نٮ۪بر بتہٕ کھٮ۪نہٕ باپتھ۔" ڈیوِڈ اوس سانہِ گاڑِ منٛز۔ تٔمۍ سٕنٛدۍ أکۍ دوستن کوٚر تٔمِس فون تہٕ ووٚننس زِ وارسن ہِلز کنٹری کلبس منٛز چھِ گولف گِنٛدنُک اَسہِ موقعہٕ میلان۔ اَمہِ باپتھ پرُژھ تٔمۍ مٲلِس، "کیٛاہ تُہۍ چھِو یُن یژھان؟ اَسہِ چھُ موقعہٕ میلان۔" ڈیوِڈن ووٚن تس، "آ۔" مےٚ ووٚن، "کیٛاہ؟ کیٛاہ ووٚنُتھ ژےٚ؟ ژےٚ اوسُے شاید مےٚ سۭتۍ یُن۔" او آ، یہِ چھُ پوٚز۔ تہٕ مےٚ کوٚر تی، یہِ اکھ زنان چھِ کران۔ مےٚ پرُژھ، "ویسے کیٛاہ تۄہہِ چھِو یژھان گولف گِنٛدُن؟" تٔمۍ ووٚن، بیٚنیو، تٔمۍ ووٚن، "ویسے چھُس بہٕ اصلی گولف گِنٛدُن یژھان۔" بہٕ وَنو تۄہہِ اکھ کتھ، مرد چھِنہٕ ہمیشہِ چالاک آسان۔ بہٕ چھَس یژھان تۄہہِ ییٚتٮ۪تھ بِہِتھ ہتن مردن اکھ مشورٕ دیُن۔ یوٚدوَے تٔمۍ آسہِ ہے مےٚ ووٚنمُت، "او جویس، پزر چھُ یہِ زِ بہٕ چھُس یژھان گولف گِنٛدُن، مگر ژےٚ سۭتۍ وقت گُزارنہٕ خٲطرٕ چھُنہٕ کِہیٖنۍ اہم۔ بہٕ گژھٕ امہِ باپتھ 2 سیکنڈن خۄش تہٕ پتہٕ ونہٕ ہا، کِہیٖنۍ پرواے چھُنہٕ، ژٕ گژھ گولف گِنٛدنہِ۔" پتہٕ دِمہٕ ہا بہٕ تٔمِس خوشی خوشی گژھنہٕ۔ مگر نہ، تٔمِس اوس مےٚ پوٚز وَنُن۔ پتہٕ یہِ سپدیومُت آسہِ، تہِ آسہِ تۄہہِ فِکرِ توٚرمُت۔ مےٚ چھِ کینٛہہ دۄہ برونٛہہ پاور تھاٹس ناوٕچ کِتاب لیٖچھمٕژ۔ تہٕ کینٛہہ کال پتہٕ دِمو بہٕ تۄہہِ تَمِچ رژھ کھنٛڈ زانکٲری تہِ۔ بہٕ چھَس لوٗکَن یہِ وننٕچ کوٗشِش کران زِ کُنہِ تہِ پہلوَس پٮ۪ٹھ آزٲدی باپتھ پزِ تۄہہِ یہِ کِتاب ہیٚنۍ۔ تہٕ کینٛژس کالس گژھِ یِتھ پٲٹھۍ پرٕنۍ زن یہِ چھِ کالجٕچ کِتاب۔ امہِ باپتھ کٔر مےٚ 12 طاقتور سونچو سۭتۍ شروٗعات، تہٕ تِمو منٛز چھُ اکھ زِ بہٕ چھَس نہٕ جل جل ناراض گژھان۔ یہِ چھِ میٲنۍ 12 طاقتور سونچو منٛز اکھ، یتھ مُتعلق بہٕ تۄہہِ ہیٚچھناوو ییٚمہِ ہفتہٕ، تہٕ تۄہہِ ونو سۄ کِتاب ہٮ۪نہٕ باپتھ۔ تہٕ ییٚتٮ۪تھ کٔرنَس بہٕ میٲنۍ خاندارن ناراض، تہٕ میٖٹِنٛگ ٲسۍ 4 دۄہ بچیمٕتۍ۔ تہٕ تمہِ وقتہٕ ٲسٕس بہٕ ونان، "ہے خۄداے، مےٚ کر مدد، مےٚ کر مدد، مےٚ کر مدد۔" بہٕ ٲسٕس نہٕ زورٕ زورٕ، بلکہِ ٲسٕس أنٛدری ونان، "خۄداے، بہٕ چھَس نہٕ ناراض یژھان گژھُن، مدد کر، مےٚ کر مدد، مےٚ کر مدد، بہٕ چھَس نہٕ ناراض یژھان گژھُن۔" بہٕ ٲسٕس نہٕ ناراض یژھان گژھُن، بہٕ ٲسٕس نہٕ ناراض گژھُن یژھان۔ بے شک، پتہٕ ووٚن مےٚ تٔمۍ، "اچھا، بہٕ یِمہٕ ژےٚ سۭتۍ۔ یوٚدوَے ژٕ مےٚ سۭتۍ آسَکھ یُن یژھان، ژےٚ آسہِ یَتھ ووٚنمُت، بہٕ یِمہٕ ژےٚ سۭتۍ۔" نہ، نہ، تُہۍ گٔژھِو، کینٛہہ پرواے چھُنہٕ، تُہۍ گٔژھِو، جلد گٔژھِو۔ یہِ بوٗزِتھ ووٚن ڈیون، "ٹھیٖک چھُ۔" ڈیو آو نہٕ میٛانٮ۪ن کتھن منٛز۔ تٔمۍ ووٚن، "أسۍ گژھو بٹوارِ دۄہ پھیرنہِ۔" مےٚ دوٚپ تٔمِس، "ژےٚ آسی نہٕ تَمہِ دۄہ مےٚ خٲطرٕ وقت۔" ہے خۄداے، مدد کر، تاکہِ بہٕ گژھٕ نہٕ ناراض۔ مدد کر خۄداے، مےٚ کر مدد۔ مےٚ لٔگۍ یہِ کرنس 10 منٹ۔ کوٗتاہ اصل گوٚو یہِ زانُن زِ کانٛہہ مسلہٕ آسنہٕ پتہٕ زِ أسۍ کیٛاہ پزِ کرُن۔ مےٚ برٛونٛہہ کنہِ تہِ اوس تۄہہِ منٛز واریاہن پٲٹھۍ یِہوٚے مسلہٕ۔ یِہوٚے مسلہٕ اوس مےٚ بدلاون وول۔ مےٚ 20 ؤری برٛونٛہہ أکِس پوٗرٕ ہفتہٕ باپتھ یا 2 ہفتن باپتھ جنگس منٛز، تہٕ مےٚ اوس پنُن خاندار گۄڈٕنِکۍ دۄہ پٮ۪ٹھ پتھ گٔژھِتھ یاد کرُن۔ ہر کانٛہہ دھوکہٕ دِنہٕ واجیٚنۍ کتھ یۄس تٔمۍ آسہِ ہے کٔرمٕژ گۄڈٕنِکۍ دۄہ پٮ۪ٹھ از تام، مےٚ آسہِ ہے تٔمِس پٮ۪ٹھ الزام لگومُت۔ یوٚدوَے مےٚ یہِ آسہِ ہے کوٚرمُت، یہِ کۭژاہ دۄکھٕ دایک کتھ آسہِ ہے، سٮ۪ٹھاہ دۄکھٕ دایک کتھ آسہِ ہے میانہِ خٲطرٕ۔ 10 منٹن منٛز گٔیَس بہٕ کتھ مۄکلٲوِتھ۔ 10 منٹن منٛز۔ کیازکہِ مےٚ چھِ پَے زِ میون خاندار چھُ مےٚ سۭتۍ محبت کران۔ مےٚ چھِ پَے زِ تس چھُ گولف پسند تہٕ اسہِ اوس واریاہ ؤری نژان تہٕ پھیران ووتمُت۔ یوٚدوَے بہٕ پگاہ کھٮ۪مہٕ نہٕ تس سۭتۍ بتہٕ، تہٕ کیٛاہ گوٚو؟ برٛونٛہہ کُن یِیہِ نا یِتھ سٮ۪ٹھاہ موقعہٕ۔ امہِ باپتھ چھَنہٕ مےٚ شکایت کرنٕچ ضروٗرت، چاہے یہِ گژھِ ہے بڑٕ جان، سُہ ونہِ ہے مےٚ، "بہٕ چھُس ژےٚ سۭتۍ یُن یژھان۔" مےٚ ووٚن تس، سُہ چھُ یہِ زانان زِ تٔمۍ دُکھوو میون دِل۔ تٔمۍ مٔنٛج معٲفی تہِ، تسُنٛد ویوہار اوس سٮ۪ٹھاہ بہتر۔ بٹوارِ دۄہ گُزور اسہِ پنُن دۄہ بڑٕ اصل۔ سُہ آو مےٚ سۭتۍ پوٗرٕ دۄہس نژنہِ پھیرنہِ۔ مےٚ ووٚن تس، "از چھُ میون دۄہ، یوٚدوَے بہٕ دُکانس منٛز کینٛہہ مٔلۍ ہٮ۪مہٕ تہٕ أسۍ ہٮ۪مو اِکوٹہٕ۔ ژٕ پھیرکھ نہٕ ہُتٮ۪تھ ییٚتٮ۪تھ۔ ییٚلہِ أسۍ بتہٕ کھٮ۪مو، ژٕ وٕچھکھ مےٚ کُن۔" اسہِ وٕچھ اکھ فلم تہِ، واریاہ مزٕ آو، مگر اکھ کتھ تھٲیِو یاد، مےٚ پیٚیو پننِس ذہنس سمجھاوُن۔ مےٚ پیٚو پننِس ذہنس تہِ سونٛچنس پٮ۪ٹھ روک لگاوٕنۍ، یہِ سُہ سونٛچُن اوس یژھان، کیازکہِ اکھ کتھ چھِ طے، شیطان اوس ییٚتٮ۪تھ بِہِتھ نار لگاوان۔ یہِ چھُ سُہ گولف گِنٛدُن یژھان، ہمیشہِ گولف گِنٛدُن یژھان۔ ژےٚ پزی نہٕ یہِ بالکل برداشت کرُن۔ یوٚدوَے ژےٚ برداشت کوٚرُتھ، دۄہ پتہٕ دۄہ گژھِ یہِ دوٗرِ کُن۔ خۄداے، مےٚ کر مدد۔ خۄداے، مےٚ کر مدد۔ بہٕ چھَس نہٕ ناراض گژھُن یژھان۔ مدد کر، مدد کر، مدد کر مےٚ جنگس منٛز۔ اتھ منٛز چھُنہٕ کانٛہہ شک۔ مےٚ ؤنِو وۄنۍ، کیٛاہ تُہُنٛد مسلہٕ چھا کینٛہہ خاص؟ مےٚ ؤنِو، میانہِ خیال پزِ اسہِ پوٚز سمجھُن۔ کیٛاہ تۄہہِ چھُو پٔزۍ پٲٹھۍ سونٛچان، تۄہہِ چھُو یقیٖن زِ تُہُنٛد خاندار چھُ بیٚین خاندارن ہٕنٛدِ کھۄتہٕ الگ؟ مُمکِن چھُ سُہ آسہِ کینٛہہ کامہِ الگ کران، مگر کیٛاہ تُہنٛدۍ یِم مسلہٕ چھا، تِم چھا بیٚین ہٕنٛدِ کھۄتہٕ الگ؟ کیٛاہ تُہنٛدۍ اولاد چھا دُنیہٕکۍ ساروی کھۄتہٕ خراب اولاد؟ نہ، اسہِ چھِ اکھ کتھ سمجھِنۍ تہٕ ڈٔٹِتھ چھُ فٲصلہٕ کرُن۔ وۄنۍ گوٚو سٮ۪ٹھاہ، وۄنۍ گوٚو سٮ۪ٹھاہ، وۄنۍ نژٕ نہٕ بہٕ یتھ پہاڑس أنٛدۍ پٔکۍ کینٛہہ۔ ییٚلہِ بہٕ بیٚیہِ ؤری یوٚت واپس یِمہٕ تہٕ ونس جویس، مگر بہٕ روزٕ نہٕ برٛونٛہمِس انسان، تہٕ امیُک وجہ آسہِ نہٕ کرشمہٕ ذٔریعہٕ پرٛومُت رۄتبہٕ، بلکہِ مےٚ چھُ فٲصلہٕ کوٚرمُت۔ بہٕ ونو تۄہہِ میانہِ ییٚتٮ۪تھ کھڑا آسنُک وجہ۔ خۄداے سُنٛد کرم میانہِ زندگی منٛز تہٕ امہِ علاوٕ مےٚ ہٲر نہٕ ہمت، کیازکہِ بہٕ ٲسٕس سٮ۪ٹھاہ ضدی۔ تُہۍ گٔژھِو حٲران زِ تُہنٛدِ امہِ فٲصلہٕ سۭتۍ کیٛاہ سپدِ۔ یوٚدوَے کٲنٛسہِ ہیٚکہِ سُہ میٖلِتھ، مےٚ میلہِ سُہ۔ یوٚدوَے کانٛہہ مٲضِیَس منٛز سپدیو حالاتو کِنۍ پتھر پٮ۪تھ ؤتھِتھ، بہٕ ہٮ۪کہٕ ؤتھِتھ۔ ضروٗری چھُنہٕ سُہ آسہِ کانٛہہ بیٛاکھ، ییٚمِس باپتھ تۄہہِ محنت چھِو کران، تِمن سۭتۍ مہ تھٲیِو حسد۔ تیٚلی ہیٚکِو تُہۍ ینامہٕ پرٛٲوِتھ۔ میانہِ خۄدایہِ، یہِ سونٛچُن کیٛازِ چھُ مُشکِل؟ امہِ طریٖقہٕ کیٛازِ سونٛچُن چھُ مُشکِل؟ کیٛازِ چھُ یہِ مُشکِل آسان؟ ویسے چھُ امیُک وجہ یہِ آسان زِ سون سوبھاو چھُ دۄیہِ طریٖقُک آسان۔ یوٚدوَے أسۍ ہٮ۪کو نہٕ یہِ سمجھِتھ، تیٚلہِ ہٮ۪کو نہٕ تُہۍ جلد مسیح سُنٛد حساب سمجھِتھ، تہٕ اَکہِ ؤری پتہٕ ہیٚکِو تُہۍ ہٮ۪متھ ہٲرِتھ، تہٕ تۄہہِ سپدِو یہِ محسوٗس زِ تُہۍ گٔیوٕ پاگل۔ پولسن چھُ رومنزس منٛز امیُک ذِکر اصل کوٚرمُت زِ بہٕ یُس کٲم چھُس یژھان کرُن، بہٕ چھُس نہٕ ہٮ۪کان سُہ کٔرِتھ۔ بہٕ چھُس ہمیشہِ تی کران، یہِ نہٕ بہٕ یژھان چھُس کرُن۔ میون مسلہٕ کیٛاہ چھُ؟ یوٚدوَے بہٕ چھُس نہٕ تی یژھان کرُن، مگر چھُس کران۔ تیٚلہِ چھُس نہٕ بہٕ اصلی سُے کران۔ یہِ سورُے فِکرِ ترنہٕ برٛونٛہہ ٲسٕس بہٕ ونان، تیٚلہِ کُس چھُ یہِ کران؟ مےٚ اوس شرارت کھسان، بہٕ ٲسٕس ونان، امِچ ذمہٕ دٲری ہیٚیِو۔ مگر سُہ اوس ونان زِ تٔمِس سپدیو نوٚو جنم تہٕ تٔمِس اوس اکھ نوٚو سوبھاو۔ کُرنتھیو 5:17، تہٕ اگر کانٛہہ مسیحس منٛز چھُ آسان، سُہ چھُ نوٚو کائنات، پرٛانہِ کتھٕ مۄکلے، وۄنۍ چھُ سورُے نوٚو۔ اسہِ چھُ اکھ نوٚو سوبھاو میلان، مگر سُہ چھُ اسہِ اندر روحس سٔنٛدرس تام آسان۔ أنٛدرٕ چھُ سورُے نوٚو بنان۔ یہِ چھُ بالکل تمہِ پھُٹمٕتہِ مکانٕکۍ پٲٹھۍ آسان، ییٚمہِ نزدیٖک أسۍ دۄہ چھِ گُزران۔ شاید واریاہ کال برٛونٛہہ ٲسِو تُہۍ تتھتھ اندر گٲمٕتۍ تہٕ تمیُک حال آسہِ ہے سٮ۪ٹھاہ خراب۔ تہٕ وۄنۍ آیہِ توٚتتھ کینٛہہ لوٗکھ روزنہِ تہٕ تِمو کٔر أنٛدرٕ کِنۍ مرمت، مگر نیٚبٕرۍ کٔرٕکھ نہٕ وُنہِ کانٛہہ تہِ کٲم۔ تِم چھِ وُنہِ تہِ تِمن چیٖزن تہٕ پونٛسن ہُنٛد انتظام کران نیٚبر سجاونہٕ باپتھ۔ اوے ییٚلہِ تُہۍ تپٲرۍ پکان چھِو، تۄہہِ چھُو باسان سورُے چھُ برٛونٛہِم ہیوٗوٕے، کیٛازِکہِ نیٚبٕرۍ چھَنہٕ کانٛہہ تہِ فرق بوزنہٕ یِوان۔ نٔوۍ مسیحی بننہٕ پتہٕ چھِ أسۍ تہِ تِتھی آسان۔ اسہِ وٕچھن وٲلۍ تہٕ اسہِ سۭتۍ ویوہار کرن وٲلۍ چھِ سونٛچان، یہِ چھَنہٕ بالکل تہِ بدلیمٕژ۔ تُہۍ چھِو أکِس دۄہس پانس برداشت کٔرِتھ سونٛچان، بہٕ چھَس برٛونٛہِم ہِشی۔ تُہۍ چھِو پانس ٲنس منٛز وٕچھِتھ سونٛچان زِ بہٕ چھَس نہٕ بدلیمٕژ۔ تُہُنٛد بچہٕ چھُ ونان، ژٕ چھَکھ نہٕ بدلیمٕژ۔ جلدی چھَکھ ژٕ تِہُنٛد مانان، بہٕ چھَس نہٕ بدلیمٕژ۔ مےٚ سۭتۍ چھُ کینٛہہ تہِ سپدیومُت۔ تۄہہِ یہِ تہِ میلان چھُ، سُہ چھُ أنٛدری میلان۔ مسیح چھُ اکھ بیول۔ أسۍ چھِ لَسہِ تہٕ میٚژِ سۭتۍ بنیمٕتۍ، ییٚمہِ بانٕکۍ پٲٹھۍ۔ اَسہِ چھُ سُہ میلان۔ مےٚ چھُ سورُے بِہُن پٲٹھۍ باسان، مگر أنٛدرٕ چھُ کینٛہہ۔ عجیٖب محسوٗس گژھُن شروٗع گژھان۔ بہٕ چھَس جان ورتاو شروٗع کرُن یژھان۔ تہٕ معٲفی منٛگنہٕ ورٲے 3 ہفتہٕ گُزٲرِتھ۔ یہِ میلنہٕ پتہٕ چھَس بہٕ وَنان، شاید پٔزۍ پٲٹھۍ مٔنٛج مےٚ معٲفی۔ پٔکِو، ؤنِو، کۭتیٛاہو سمجھ میٲنۍ کتھ؟ کۭتیٛاہو سمجھ یہِ کتھ؟ پتہٕ چھُ یہِ سپدان، مےٚ چھِ پَے آسان زِ مےٚ کیٛاہ پزِ کرُن۔ مگر تَمہِ پتہٕ تہِ چھُ اَسہِ نِش پرٛون سباو آسان۔ تہٕ سُہ چھُنہٕ یہِ کرنہٕ باپتھ بالکل تیار آسان۔ اَمہِ باپتھ چھِ مےٚ، مگر بہٕ کرُن چھَس نہٕ یژھان، تیٚلہِ چھَس نہٕ بہٕ سۄ کرُن یژھُن، بہٕ چھَس نہٕ یژھان یہِ کرُن۔ بہٕ چھَس نہٕ زانان سۄ کۄس چھِ، مگر بہٕ چھَس کرُن یژھان۔ نہ۔ ییٚلہِ اکھ بیول چھُ زٔمیٖنَس منٛز دِونہٕ یِوان، ؤلِو تۄہہِ ہاوو یہِ۔ شروٗعس پٮ۪ٹھ چھِ سٲنۍ سخ یژھا آسان زِ سورُے گژھِ گۄڈٕ زٔمیٖنہِ منٛز نٮ۪بر نیرُن، مگر تۄہہِ چھِو بۄنہٕ کنہِ یہِ موٗل وٕچھان؟ یپٲرۍ نیرِ کینٛہہ ہیوٚر کُن، مگر تَمہِ برٛونٛہہ گژھن یِم موٗل سٔنٛدرَس تام وَسٕنۍ۔ یِتھ پٲٹھۍ، ییٚلہِ کانٛہہ بیول زٔمیٖنَس منٛز ترٛاونہٕ چھُ یِوان، لَسہِ میٚژِ سۭتۍ چھُ یُس دباو تَتھ پٮ۪ٹھ پٮ۪وان چھُ، تَمہِ سۭتۍ میلنہٕ واجٮ۪ن گرمی سۭتۍ چھُ تَمیُک نیٚبرِم مُسلہٕ پھٹان تہٕ تَمہِ بیالہِ منٛز چھُ موٗل نٮ۪بر نیران تہٕ ٲخٕر کار چھُ سُہ موٗل اندر کُن گژھان تہٕ مٮ۪وٕ چھُ نٮ۪بر کُن نیران۔ تۄہہِ ہیوٚکوٕ سمجھِتھ، اَسہِ ہوو پٔزۍ پٲٹھۍ تیزی سان سُہ سورُے یَتھ تُہنٛزِ زندگی ہٕنٛدۍ 40 ؤری لگن، مگر تۄہہِ چھُ سُہ فِکری تارُن زِ بیول چھُ یُتھُے آسان، یُتھُے آسان۔ مےٚ ووٚو سُہ یَتھ منٛز، تہٕ یوٚدوَے بہٕ یِژھ کاشتکار آسہٕ ہا، ییٚمِس بیٲلِس مُتعلق زانکٲری آسہِ ہے نہٕ، بہٕ سونٛچہٕ ہا۔ مگر اگر بہٕ صبر تھاوٕ، تَتھ آب دِمہٕ، یوٚدوَے أسۍ تَتھ بیٲلِس آب دِمو، یُس سٲنِس روحس منٛز چھُ وَونہٕ آمُت، وعدٕ کہِ آبہٕ سۭتۍ، یہِ چھُ پوٚز زِ ییٚمہِ ہفتہٕ بٔنِو تُہۍ سمجھدار، تُہنٛدٮ۪ن ذہنن نویر چھُ میلان ییٚمہِ ہفتہٕ، تہٕ تُہۍ وٕچھِو اَمیُک مٮ۪وٕ کینٛہہ رٮ۪تو پتہٕ۔ اَکہِ ؤری پتہٕ، مےٚ ہیٚتۍ ییٚتہِ ہاوُن شروٗع کرُن۔ برٛونٛہِم کھۄتہٕ واریاہ خوٗبصوٗرت۔ سورُے چھُ ٹھیٖک سپدان۔ تہٕ پتہٕ کینٛہہ کالہٕ پرٛارنہٕ پتہٕ چھِو تُہۍ مذہبُک اکھ بوٚڑ کُل بنان۔ تہٕ پتہٕ چھِو تُہۍ رژھ کھنٛڈ پرٛاران۔ تہٕ پتہٕ چھِ تُہنٛدٮ۪ن لنجن پٮ۪ٹھ مٮ۪وٕ یِوان۔ تہٕ ٲخرس منٛز چھِو تُہۍ پانس تہِ پرٛزناوان۔ مگر یہِ سورُے چھُ تُہنٛدِس ذہنس منٛز شروٗع گژھان۔ پٔکِو تور کُن گژھو واپس، ییٚتہِ پٮ۪ٹھ یہِ شروٗع اوس کوٚرمُت۔ یُتھ زن کانٛہہ انسان سونٛچان چھُ، تیُتھُے چھُ سُہ پانس پاوان۔ تۄہہِ منٛز میوٗل نہٕ واریاہن ینامہٕ۔ تُہنٛدِس کلس پٮ۪ٹھ اتھٕ تھٲوِتھ کٔر واریاہو لوٗکو دُعا زِ تُہۍ گٔیوٕ پوٗرٕ پٲٹھۍ گنجہِ کلہٕ۔ تُہۍ ہیٚکِو پننِس شہرس منٛز یِنہٕ وٲلِس ہر کٲنٛسہِ کرشمٲیی انسانس اتھِ دُعا کرنٲوِتھ۔ تُہۍ بوٗزِو یِنہٕ والٮ۪ن 10 ؤرین منٛز ہر آتھوارِ زٕ پیشن گویی، مگر تُہنٛدٮ۪ن زندگین منٛز بدلہِ نہٕ کینٛہہ تہِ، یوٚدوَے تُہۍ بدلِو نہٕ پنُن ذہن تہٕ یِتھ پٲٹھۍ سوٗنٛچِو، یہِ خۄداے چھُ یژھان تۄہہِ اَتھ سونٛچناوُن۔ مےٚ لیٖچھ یَتھ پٮ۪ٹھ پوٗرٕ ؤریَس اکھ کِتاب، یۄس بیٚیِس ؤریَس بازرَس منٛز یِیہِ، تہٕ تَتھ چھُ اکھ سادٕ ناو، فیٖلِنٛگٕس۔ کیٛازِکہِ بیٚیو چیٖزو کھۄتہٕ زیادٕ چھِ أسۍ جذباتَن سۭتۍ زِندٕ روزان، خۄداے سٕنٛدِ وعدٕ ذٔریعہٕ زُوُن بجایہِ۔ اَسہِ پَزِ یہِ کَرُن بنٛد۔ بیٚیہِ ؤری کَرٕ أسۍ بیٚین وعدَن مُتعلق اَکھ پوٗرٕ میٖٹِنٛگ۔ بہٕ چھَس یَژھان اَکھ پوٗرٕ میٖٹِنٛگ کَرٕنۍ خۄداے سٕنٛدِ دٔسۍ سورُے بحال کَرنَس مُتعلق، یہِ تۄہہِ نِش ژوٗرِ یا روومُت آسہِ۔ مگر تۄہہِ وٕچھِو یہِ سپدنہٕ باپتھ، تۄہہِ پٮ۪نو ییٚمہِ شیٚچھِ ہٕنٛز کینٛہہ کَتھٕ بوزنہِ، یُس تۄہہِ ییٚمہِ ہفتہٕ بوزان چھِو۔ تۄہہِ پیٚیوٕ پنُن ذہن ٹھیٖک ٹھاک کرُن، پنُن ٲس ٹھیٖک ٹھاک کرُن۔ تۄہہِ پیٚیوٕ واریاہ جذبٲتۍ گٔژھِتھ جذباتن پٮ۪ٹھ۔ اصل رۄخ پیٚیوٕ اپناوُن۔ یاد تھٲیِو، یہِ کرُن چھُ مُشکِل۔ یِم چھِ تِم کتھٕ یِم أسۍ بوزان چھِ۔ بہٕ چھَس تۄہہِ وَنُن یژھان زِ مےٚ نِش چھِ کینٛہہ نوِ زمانٕکۍ چیٖز یُس زن اَسہِ الگ بناوِ۔ مگر ساروی کھۄتہٕ اہم کتھ چھِ یہِ زِ اگر نہٕ تُہۍ خۄدایہِ سٕنٛدِ وعدٕ مُطٲبِق پنُن ذہن نوٚورٲیِو، تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ تَمہِ ترتیٖبہِ ہُنٛد لُطف تُلِتھ، یۄس زَن خۄدایَن سانٮ۪ن زِندگِیَن باپتھ سوٗنٛچمٕژ چھِ۔ زِندگی گُزٲرِو خۄداے سٕنٛدِ وعدٕ ذٔریعہٕ، سۄ چھِ بَنان تُہٕنٛز زِندگی۔ بایبلَس منٛز چھُ لیٖکھِتھ زِ خۄدا چھُ پَنُن دِل اَسہِ اَندَر ترٛاوان۔ سُہ چھُ اَسہِ اَکھ نوٚو دِل دِوان تہٕ پَنُن روح ترٛاوان اَسہِ اَندَر۔ سُہ چھُ سون سخت دِل نِوان تہٕ اَسہِ چھُ دِوان نرم دِل، یُس زَن خۄداے سٕنٛدِ مِلہِ باپتھ جذبٲتۍ چھُ آسان۔ مگر سُہ چھُ یہِ بالکل بۄن ترٛاوان ژھۄٹَس منٛز۔ وۄنۍ ؤنِو تُہۍ، کَتھ دِیِو زیادٕ خوراک؟ کیٛاہ أسۍ دِموٕ زیادٕ خوراک پنٛنِس روحَس خۄداے سٕنٛدِ وعدٕ، خۄداے سٕنٛدِ وجوٗدٕ تہٕ تسٕنٛدِ مدد تہٕ کرمہٕ دٔسۍ؟ کیٛاہ أسۍ بناوون پنُن روح کھیٲوِتھ چٲوِتھ طاقتور کِنہٕ پننِس جسمس تھاوو کھٮ۪ن جٲری؟ بہٕ چھَس نہٕ دۄہس منٛز ترٛیٚیہِ لٹہِ کھٮ۪نہٕ باپتھ ونان، بہٕ چھَس نہٕ تمہِ طریٖقہٕ جسمہٕ کھٮ۪ن کھٮ۪ونہٕ باپتھ ونان، بلکہِ جسمہٕ چس پوٗرٕ کرنہٕ باپتھ، تتھ برونٛہہ کنہِ ہتھیار تراونہٕ باپتھ، یہِ تس خاموش کرنہٕ باپتھ ضروٗری چھُ۔ أکِس 5 ؤرِش شُرِس، ییٚمِس ٲسس منٛز ہمیشہِ ٹیوٚنٛڈ چھُ آسان، کٲنٛسہِ اوس نہٕ تسٕنٛز کرٛکھ بوزنُک برداشت، اس لیے تِمو نیوٗ نہٕ تٔمِس نِش ٹیوٚنٛڈ۔ اوے چھُ تٔمِس وُنہِ تہِ ٹیٚنٛڈیُک عادت۔ بہٕ چھَس یہِ سمجھنٕچ کوٗشِش کران زِ اَسہِ پیٚیہِ مُصیٖبت تُلُن، تاکہِ اَسہِ پیٚیہِ نہٕ پننِس جسمس کھیاوُن روزُن۔ بہٕ چھَس تۄہہِ برونٛٹھ کنہِ ییٚمہِ کتھِ ہُنٛد ذِکر کران زِ یوٚتام تہِ أسۍ جسمس برونٛہہ کنہِ نمو تہٕ تتھ برونٛہہ کنہِ کمزور گٔژھِتھ ہتھیار تراوو، أسۍ سپدو نہٕ زانٛہہ تہِ آزاد۔ اوے چھِ أسۍ ٲخرس تام مُصیٖبت اَسہِ سۭتۍ پکان۔ خۄداے، مےٚ گٔے ڈسمبرس منٛز ورزش کران جِمس منٛز 4 ؤری، وُنہِ تہِ چھُ مےٚ جسمس دود آسان۔ بہٕ چھَس سونٛچان، کیٛاہ زانٛہہ میلیٛا مےٚ اَمہِ نِش آزٲدی؟ نہ، ییٚلہِ تہِ مےٚ کُنہِ ورزش ہُنٛد عادت چھُ گژھان، تِم چھِ سُہ بدلاوان۔ ییٚمہِ تہِ مےٚ سُہ وزن تُلنُک عادت چھُ گژھان، تِم چھِ سُہ وزن بڑاوان۔ تُہۍ کٔرِو نہٕ یقیٖن بہٕ کیٛاہ کیٛاہ چھَس کران۔ تِمن نِش چھِ اکھ بٔڑ ششتٕرٕ کھِر کھٮ۪ن واجیٚنۍ کار، تِژھٕے یۄس زن شیٖنس پٮ۪ٹھ کھٕر کھٮ۪نہٕ باپتھ چھِ استعمال کران۔ تِم چھِ تتھ پٮ۪ٹھ واریاہ وزن تھاوان تہٕ پتہٕ چھِ مےٚ سۭتۍ گنٛڈان۔ تہٕ مےٚ چھُ سُہ لمُن پٮ۪وان تتھ ہیٚرِ بۄن۔ مےٚ چھُ باسان، یہِ چھُ پاگل پن۔ مگر وۄنۍ چھُنہٕ میون جسم بےٚ بلکہِ چھُ وۄنۍ خۄش یِوُن۔ مےٚ چھُ جسمس دود کران، مگر مےٚ چھُ نتیجہٕ پسند۔ اوے چھَس بہٕ تۄہہِ اکھ سوال پرژھان، کیٛاہ تۄہہِ چھِو تیار برونٛہہ کُن مُشکِل خٲطرٕ زن اصل نتیجہٕ نیرِ؟ آز چھُ زندگی ہٕنٛدِس ہر کُنہِ پہلوس منٛز، ویسے چھَس بہٕ ییٚتٮ۪تھ کینٛہہ سیکنڈ زیادٕ نِوان، کیٛازِکہِ تُہۍ چھِو پوٗرٕ ہفتس دعوتس پٮ۪ٹھ آمٕتۍ۔ اوے بوٗزِو مےٚ صبرٕ سان۔ تۄہہِ چھُو باسان کٲنٛسہِ ہُنٛد بچاو سپدیو؟ ییٚمہِ ہفتہٕ کرِ اَسہِ اَتھ مُتعلق واریاہ کتھٕ۔ گلیلو 5:16، بہٕ چھُس تۄہہِ ونان، روحس مُطٲبِق پٔکِو۔ تُہۍ کٔرِو نہٕ جسمُک لالچ کُنہِ تہِ ریٖتہِ حساب پوٗرٕ۔ مےٚ چھُ یہِ ہیٚچھمُت خدمتس منٛز یوٗت کال گُزارنہٕ پتہٕ زِ أسۍ چھِ تتھ پٮ۪ٹھ زیادٕ توجہ دِوان یہِ زن لوٗکن پزِ نہٕ کرُن، تتھ پٮ۪ٹھ کم یہِ کرُن پزِ۔ بہٕ چھَس مانان، یوٚدوَے أسۍ پانس ہیٚچھناوو، یِتھ پٲٹھۍ وۄتھاوُتھ لوٗکن چھُ سُہ ہیٚچھناوان، یہِ زن خۄدایَن تٔمِس حق چھُ دیُتمُت۔ لوٗکن ونان روزُن چھُ، "صحیح کٲم کٔرِو، صحیح کٲم کٔرِو، صحیح کٲم کٔرِو۔" تہٕ تۄہہِ آسِوٕ نہٕ غلط چیٖزن سۭتۍ بوٚڑ مسلہٕ، کیٛازِکہِ ییٚلہِ شیطان یی، تٔمِس میلہِ نہٕ خٲلی جاے۔ یوٚدوَے کانٛہہ جاے خٲلی آسہِ نہٕ، سُہ ہیٚکہِ نہٕ قبضہٕ کٔرِتھ۔ اوے تھٲوِو تُہۍ پننِس ذہنس منٛز جان کتھ بٔرِتھ، تیٚلہِ روزِ نہٕ خراب کتھن اندر اژنس کانٛہہ تہِ جاے۔ ییٚلہِ تہِ تِہُنٛد خیال یِیہِ، مےٚ چھُ یہِ ہیٚچھمُت، مےٚ چھُ پٔتمہِ اکہِ دۄہ ؤری پٮ۪ٹھ یہِ ہیٚچھناونٕچ کوٗشش کٔرمٕژ، ییٚلہِ زن بہٕ پوٗرٕ جوشہٕ سان محبتس مُتعلق ہیٚچھناوان ٲسٕس۔ حقیٖقت ٲس یہِ زِ بہٕ یوٚت تہِ ٲسٕس گژھان، یہِ پرچار ٲسٕس کران، کیٛازِکہِ یہِ ہیٚکہِ نہٕ سپدِتھ زِ بہٕ پرٛژھو خۄدایس سنجیدگی سان زِ کیٛاہ چھُ زیادٕ اہم، یا بایبل پرہو تہٕ مےٚ میلہِ ہے نہٕ جواب زِ ژٕ کر پننِس خۄدایس پننہِ پوٗرٕ دِلہٕ سان، روح، ذہن تہٕ طاقتہٕ سان محبت، تہٕ ژٕ کر پننِس ہمسایس تیُتُے محبت یوٗتاہ ژٕ پننِس پانس سۭتۍ چھکھ کران۔ بہٕ چھُس تۄہہِ حُکم دِوان زِ تُہۍ کٔرِو اکھ أکِس سۭتۍ تیوٗت محبت یوٗتاہ بہٕ تۄہہِ سۭتۍ چھُسو کران۔ یوٚدوَے تُہۍ جان کتھو سۭتۍ محبت ذٔریعہٕ پٔکِو، تیٚلہِ میلہِ نہٕ شیطانس کانٛہہ تہِ جاے، کیٛازِکہِ تُہُنٛد ذہن آسہِ جان کتھو سۭتۍ بٔرِتھ۔ یہِ سونٛچنہٕ ورٲے زِ ہر وقتہٕ ونان روزُن، "میون کیٛاہ بنہِ، میون کیٛاہ بنہِ، میون کیٛاہ بنہِ؟" اوے چھَس بہٕ تۄہہِ ونان زِ تُہۍ کٔرِو پاک روح کِس سکوٗلس گژھُن شروٗع۔ میون مطلب چھُ، تُہۍ ؤنِو خۄدایَس برونٛہہ کنہِ پوٚز، "مےٚ چھُ یہِ مسلہٕ، خۄداے، مےٚ چھُ ہُہ مسلہٕ، مےٚ چھُ اَمہِ نِش آزاد گژھُن، بہٕ ہٮ۪کہٕ نہٕ ژےٚ ورٲے یہِ کٔرِتھ۔ مگر ژٕ کرکھ نہٕ میانہِ پتہٕ یہِ سورُے۔" بہٕ چھَس یژھان اَتھ مُتعلق پننِس ذہنس نویر دیُن تہٕ نٔو شروٗعات کرٕنۍ، تہٕ بہٕ روزٕ ڈٔٹِتھ، چاہے اَمہِ باپتھ لگن مےٚ 10 ؤری۔ تُہۍ ہیٚچھِو شروٗعات کرٕنۍ، تاکہِ شیطانس ترِ فِکرِ تُہۍ ہٲرِو نہٕ ہٮ۪متھ۔ بہٕ ہارٕ نہٕ ہٮ۪متھ۔ زۄن دِیِو، مےٚ منٛز چھِ ہٮ۪متھ۔ ہٲرِتھ کرٕ نہٕ بہٕ قُربٲنی۔ مےٚ کوٚر یہِ فٲصلہٕ، پکہٕ فٲصلہٕ۔ پٔزۍ پٲٹھۍ کوٚر مےٚ یہِ فٲصلہٕ۔ تہٕ بہٕ ہلہٕ ڈلہٕ نہٕ امہِ فٲصلہٕ نِش۔ اگر شیطان کینٛہہ تہِ کرِ، مےٚ کوٚر فٲصلہٕ۔ یہِ چھُ تۄہہِ تام، تُہۍ کوٗتاہ روٗزِو خۄدایَس تابع تہٕ تُہُنٛد خیال کِتھۍ آسَن، تَمہِ طریٖقہٕ بَنہِ تُہٕنٛز زِندگی۔ تۄہہِ چھُو ضروٗرت سونٛچنُک، جان جان سونٛچنُک۔ تۄہہِ چھُو تیُتھُے سونٛچُن، یُتھ خۄدا چھُ سونٛچان تہٕ تَسٕنٛدِس وعدَس پٮ۪ٹھ چھُ یقیٖن تھاوُن۔ تۄہہِ چھا پَے، سون دُشمَن شیطان چھُ سٲنۍ خیال وۄتلاوان۔ سُہ چھُ یَژھان أسۍ کَرو تَس پٮ۪ٹھ یقیٖن۔ أسۍ ہٮ۪کو یا تَس پٮ۪ٹھ یقیٖن کٔرِتھ، یا ہٮ۪کو تَسٕنٛدۍ منصوٗبہٕ تباہ کٔرِتھ تہٕ تَس پٮ۪ٹھ فتح پرٛٲوِتھ پاک روح سٕنٛدِ ذٔریعہٕ، بیٚیہِ خۄداے سٕنٛدِ ذٔریعہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔